لا۔ لا إله إلا الله۔ محمد۔ رسول الله۔ صلی۔ یہِ کُس آو گَرِ؟ مےٚ نَے پَیی نہٕ کُس آو۔ یہِ مٔمی آو۔ مٔمی آوا؟ کیٛاہ خبرٕ؟ کیٛاہ یور آیا یور؟ کوٚت آے؟ یہِ یور، یہِ لایہِ أمِس۔ کٔمِس لایہِ؟ الیاس۔ الیاس لایکھٕ؟ کیٛازِ؟ یہِ بدتمیٖزی کران بس۔ ییٚمہِ سۭتۍ گاسہٕ۔ بدتمیٖزی چھےٚ کران؟ اگر ژٕ ہیوٚر کھٔژٕکھ، بہٕ نِمَتھ گرٕ۔ یُکُن وٕچھ، یُکُن، یُکُن وٕچھ۔ اگر اندر گٔیَکھ، بہٕ نِمَتھ گرٕ۔ نہ، نہ۔